گرِکٮ۪ن اوس فون کرُن، دوٚپمَس، أمِس چھُ کیٛاہ تام دودٕے کوٚرمُت۔ سُہ چھُنہ وٕچھان، یہِ چھُنہٕ ہٮ۪کان گرٕ بنٛد تھٲوِتھ سیوٚد کِہیٖنۍ۔ أمِس کُس پرٛابلِم چھِ، یا کرو أمِس سیوٚد۔ ژٕ کر کٲم، میون مان، ژٕ کر أمۍ سٕنٛدِ گرِکٮ۪ن فون۔ دوٚپُکھ، أمِس چھِ گردٕنۍ پرٛابلِم گٔمٕژ کیٛاہ تامَتھ، أمِس کوٚرُکھ ریسٹ حالت۔ ٹھیٖک ہا گوٚو، یہِ کہِ بہٕ کرٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن فون۔ کر صبر تہٕ بہٕ کرے گۄڈٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن فون۔ کر تھاو ژٕ أمِس تھپھ کٔرِتھ۔ ہیلو۔ آ، جان بھائی، گرِ چھِو حظ تُہۍ؟ آ، ژٕ چھُکھ أمِس بوے، مدٕ چھُکھا مدٕ؟ أمِس کوٚرُم دود، أمِس جان بھایَس، اوترٕ پٮ۪ٹھ أمِس کٔرٕم صحیح پین تہٕ تُہۍ کٔرِو کٲم۔ تہٕ مےٚ چھُ باسان، یہِ والُن أسۍ گرے ییٚتہِ۔ نہ، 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 أمِس چھُ ووٚن ڈاکٹر، أمِس دِیِو حالَس ریسٹ۔ آ، تُہۍ چھِوا أمۍ سٕنٛدۍ دوست چھِوا تُہۍ؟ آ، ٹھیٖک چھُ، کینٛہہ چھُنہٕ کہِ بہٕ وَنہٕ ڈایریکٹ تٔمِس۔ بہٕ کَتھ چھُس؟ اچھا، اچھا، بہٕ کر تہِ چھُس۔ کینٛہہ چھُنہٕ پَرواے۔ او ڈیڈی، او ڈیڈی، او أمِس حظ چھُ کوٚرمُت جان بھایَس تَتہِ دَپان کُویتَس منٛز پین صحیح۔ دَپان أمِس چھِ تَپھ تہِ بیٚیہِ۔ ہتا ژٕ کر أمِس سۭتۍ کَتھ پانَے مےٚ باسان۔ ہتا یار، بہٕ کیٛاہ وَنَس وۄنۍ؟ وَلہٕ ٹھیٖک حظ چھُ کہِ بہٕ کَرناو اورٕ فون، دوٚپُس وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ ہاے کیٛاہ گوٚو؟ ہتا زیادٕ چھُسا دود؟ ہتا خۄدا کٔرِنَس رحم۔ ہتا مےٚ سۭتۍ کَرناو تٔمۍ کَتھ۔ کَرِ مما صبر، کَرِ صبر، یہِ کہِ بہٕ وٕچھِ یہِ کیٛاہ وَنان چھِ۔ اے، ٹھیٖک حظ چھُ، یہِ کٔرِو تُہۍ فلایٹہِ ہُنٛد اِنتظام، یہِ کہِ سۭتۍ سۭتۍ أسۍ تہِ واتو۔ ٹھیٖک، ٹھیٖک چھُ۔ ٹھیٖک چھُ، بِہِو تُہۍ خۄدایَس حوالہٕ، یہِ کہِ أسۍ واتو۔ اچھا، بِہِو خۄدایَس حوالہٕ، بِہِو، بِہِو۔ آ، جانو، أمۍ ہا کوٚر مےٚ فون۔ ہتا مہ ہے پریشٲنی، خۄدا کَرِ رُت۔ کینٛہہ نہ چھُنہٕ پریشٲنی، مہ ہے ٹٮ۪نشن، مہ ہا ژٕ وَن جان بیا۔ مہ ہے ٹٮ۪نشن، وۄنۍ چھا وَنُن پرنسپل صٲبَس، دوٚپُس أمِس کوٚرُم صحیح پین دود۔ تہٕ وَلہٕ ہتا یِمَے ڈگری چھِ عیال حٲصِل کَرٕنۍ، وَلہٕ کینٛہہ نہ چھُنہٕ پَرواے۔ تُہۍ کٔرِو کٲم، أمِس اَنَے بہٕ ڈاکٹر صٲب اَکھ چیک اَپَس۔ سُہ وٕچھِ سُہ کیٛاہ وَنہِ أمۍ سُنٛد حِساب کِتاب، کینٛہہ چھُنہٕ پَرواے۔ تُہۍ بِہِو خۄدا، مہ ہیٚیِو ٹٮ۪نشن، مہ ہیٚیِو ٹٮ۪نشن، خۄدا کَرِ رُت۔ اے جان صٲبا، او فرق چھِ یہِ کم زیادٕ باسان، پین ما چھُ زیادٕ؟ ہتا ژےٚ چھُ باسان یہِ تَکریومُت، وَلہٕ مہ ہیٚیِو ٹٮ۪نشن، کینٛہہ نہ چھُنہٕ پَرواے۔ السلام علیکم۔ اے کیٛاہ سا ہمے صٲب چھا ٹھیٖک، اَصٕل پٲٹھۍ، گَرِ چھِو حظ ٹھیٖک، ٹھیٖک چھِو حظ؟ اَدٕ حظ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ رُت۔ ترٛٲیِو تُہۍ مےٚ جلدی تہٕ بہٕ کَرٕ أمِس پرٛیشَر چیک۔ وَلہٕ جِگر میٛانہِ یُکنُے پَکھ ژٕ۔ تھاو ژٕ اَتھ پٮ۪ٹھ اوٚنٛگُج، کینٛہہ چھُنہٕ پَرواے، بہٕ وٕچھِ۔ بِلکُل، شاباش، ویری گُڈ۔ آ، آ، ٹھیٖک۔ جناب۔ اَدٕ سا بیٚیہِ ژٕ مےٚ نِش، اَدٕ سا وَلہٕ بہٕ وَنَے یوکُن سایڈَس کُن۔ وَلہٕ بہٕ وَنہٕ أمِس کیٛاہ دٔلیٖل۔ میٛٲنِس گوٚبرَس کیٛاہ دٔلیٖل چھےٚ؟ مےٚ وَنہِ ڈاکٹر صٲب پوٚزُے پوٚزُے کیٛاہ دٔلیٖل چھَس۔ مےٚ چھَنہٕ فِکرِ تَرٲنی۔ اَدٕ یہِ سوزے مےٚ کُویت۔ مےٚ دوٚپ یہِ ما پَرِ تَتہِ۔ اَدٕ حظ، آز اوس أمِس دوٚیِم ؤری چَلان، اَتہِ کوٚر أمۍ سٕنٛدیو یارو فون، دوٚپُکھ أمِس سَخ بُخار، بیٚیہِ چھَس پین۔ وۄنۍ ؤنۍتو تُہۍ کیٛاہ دٔلیٖل چھِ؟ بِلکُل۔ بوز حظ اَکھ زٕ۔ یوٚتامَتھ میون ڈایگنوز چھُ نا، چون بَچہٕ بَچہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَدٕ افسوٗس چھُ میٛانہِ چیٖزُک، یہِ مۄکلیو وۄنۍ۔ أمِس روٗدۍ، مےٚ چھُ باسان ہارڈلی اگر أمۍ کٔڑنَے 2 دۄہ یا 3 دۄہ، کیٛازِکہِ أمِس چھُ بٕلَڈ تہِ ختم، أمِس چھُ پرٛیشَر ہاوان ٹوٹل زیٖرو اور چٲنۍ یِم ڈگری وگری گٔے أمِس کُن ختم۔ ہتا کم سے کم بہٕ تہِ چھُس ڈاکٹر، کم سے کم دِزِ أمِس دیٖنی تعلیٖم بِچٲرِس۔ بیٚہہ خۄدایَس حوالہٕ، بہٕ درٛامُس وۄنۍ۔ مےٚ چھِ کٲم، مےٚ چھِ کَرُن بیٚکِس جایہِ۔ مےٚ چھِ کَرُن۔ اے، اے، کَتھ بوز، اے، ڈاکٹر صٲب، اے، ڈاکٹر صٲب، کَتھ بوز، اے، کَتھ بوز، ڈاکٹر صٲب۔ اے، ژٕ وَن حظ مےٚ اَکھ کَتھ، مےٚ چھا اَتھ کانٛہہ علاجا وعلاجا چھُنہ کِنہٕ کِہیٖنۍ؟ نہ، نہ، اَتھ چھَنہٕ کانٛہہ علاجی، یہِ چھِ کار ختم، یہِ چھُ ڈیڈ۔ سُہ سَمجھ یِتھ پٲٹھۍ کہِ أمِس چھُ خوٗن تہِ ختم، سُہ کَتہِ اَنَکھ تیٖژاہ رۄپیہِ؟ بیٚیہِ ہیٚکہِ نہٕ اَتھ ڈاکٹر کٕہٕنۍ تہِ ژےٚ وٕنکیٚس ایشور دِتھ کہِ یہِ بَچہِ نہ۔ ہتا کیٛاہ چھُکھ وَنان؟ ہتا ڈاکٹر صٲب، ژٕ وَن حظ مےٚ اَکھ کَتھ، بہٕ حظ کَرٕ بَکوَٹ حظ کَرٕ بہٕ، یہِ پراپرٹی حظ کَرٕ بہٕ، یہِ مکان حظ کَرٕ بہٕ، سورُے حظ بَچاوُن حظ یہِ۔ مگر کینٛژھا کَر حظ یہِ جان صٲب حظ گژھِ ہے بَچُن اَسہِ، اَتھ حظ اَسہِ کیٛاہ حظ کوٚر؟ ہے جان صٲب حظ گژھِ ہے بَچُن اَسہِ۔ جان صٲب حظ گژھِ ہے بَچُن اَسہِ، کینٛژھا کَر حظ، ہے ڈاکٹر صٲب۔ وٕچھ حظ موجی، أمِس توتہِ، بہٕ کیٛاہ حظ کَرٕ أمِس سۭتۍ؟ ڈیڈی! ڈیڈی، یوٗرۍ یوٗتاہ ڈیڈی، مےٚ چھُ باسان چکر۔ ہتا ڈیڈی، مےٚ چھُ باسان کَلَس یِوان چکر، ژٕ یوٗتاہ یور ڈیڈی۔ ہتا ووٚنمَے ہا کَٹ سُنٛد شوٗش، ووٚنمَے ہا کَٹ سُنٛد شوٗش۔ ہتا کیٛاہ کَرو ژےٚ۔ کوٗشِش۔ دَپان بہٕ پَرٕ، بہٕ کَرٕ محنت، مگر خۄدایَن دیُت نہٕ أمِس یہِ توفیٖق کِہیٖنۍ۔ أمِس اوس سُہ دود۔ بہٕ وَنہاو تۄہہِ تٔتی، مگر أمِس ووٚن تٔتی کُویتسٕے منٛز ڈاکٹرَن، دوٚپنَس، یہِ بَچہِ نہٕ کیٛازِ أمِس چھُ بٕلڈ کینسر آمُت وٕچھنہٕ۔ وۄنۍ بوز ژٕ یوکُن، دُنیا چھِ واریاہ ژھوٚٹ، ژھۄٹَن گَنٛڈَن منٛز بوز ژٕ۔ یہِ دُنیا بساو بساو گژھِ نہٕ اَسہِ ٲخرت راوُن کِہیٖنۍ تہِ نہٕ۔ اَصٕل چیٖز چھِ یِہوٚے۔ میٛانہِ جِگرا، وۄنۍ کٔرۍ زِ اَکٕے چیٖز، ژٕ کٔرۍ زِ مےٚ۔ یہِ چھُکھ ژٕ وَنان؟ دوٚپمَس، وَلہٕ تٔتی ووٚنمُت ڈاکٹر، کم سے کم ؤنۍزیو مےٚ تہِ، پَتہٕ حظ بہٕ تہِ واتہٕ ہا تور۔ یہِ حظ چھِ پوٚز کَتھ، یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ یہِ حظ چھُ فٲنی۔ ہَتہٕ حظ وۄنۍ کیٛاہ کَرو أمِس؟ یہِ حظ چھُ موت اور زِندگی۔ مگر یہِ حظ چھِ حقیٖقت، اَمہِ چیٖزٕچ پَزِ اَسہِ تلافی تھاوٕنۍ۔ یہِ دُنیا چھُنہٕ کِہیٖنۍ، أمۍ دیُت نہٕ کٲنٛسے ساتھ۔ یہِ چھُ فٲنی۔ أمۍ دیُت نہٕ کٲنٛسے ساتھ أمۍ دُنیاہَن۔ أکِس دَمَس تام۔ وۄنۍ کَتہِ دِیہِ ہے اَسہِ یہِ؟